الحمد لله الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين أما بعد قال الله تبارك وتعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ولله على الناس حج البيت من استطاع إليه سبيلا ومن كفر فإن الله غني عن العالمين وقال النبي صلى الله تعالى عليه وسلم إنما الأعمال بالنيات وإنما لامرئ ما نوى أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح آواز سے زیادہ آواز کرو اس کام کو ابتدا آسمان کر بہ کی عرض سہ بڑ گہر سان بوز بڑ غور سان کہ اس کیا کر ساری کھت گڈن شکر کر کیا کر شکر سوال کیا شکر امہ موجوب کر کہ اللہ تعالیٰ ہن توفیق تم یوچ ولو سا مینس گرس من کرو گر زیارت مال ستی یوت ہیکن انسان حج دمرہ کرت واریا مالدار کروڑ پتی مگر تمو ہوک حج کرت کی اس کال دنیا من درائے تم لہذا چھ شکر کر کہ پروردگارا حمد و ثنا بن چھ دیت مے توفیق رکاوٹ کرک دور واریان چھ مال تہ شوق تہ مگر صحت چھ ٹھیک کی تمن آئے صحت رکاوٹ واریان چھ شوق تہ فارم تہ بھرک ترے ویری گئی برن مگر چیری درائے نہ کینہ کینہ نتہ کینہ رکاوٹ آئے اور یمن حضرات اللہ تعالیٰ توفیق دیت تمن کر اللہ تعالیٰ ساری رکاوٹ دور یہ اللہ تعالیٰ سن واریہ بڑ نعمت ات نعمتس پہ شکر کرن اور اللہ تعالیٰ فرمو لئن شکرتم لازیدنکم نانیو بندو اگر تم میانس نعمتس پہ شکر کرو بہراو بہ دمو بیہن ون کت شکر کرن اکثر زبان تہ شکر کرن میانہ خدا شکر تو ثنا بن حمد و ثنا بن پروردگار تم بزرگن فرمایو جل سے توت ووت سوچتا ہوں کیسے آیا میں تو اس قابل نہ تھا
ہاں سوچتا ہوں میں تو اس قابل نہ تھا. عمر بھر کی پیاس کو تو نے بجھایا ساقیا جام زمزم کا پلایا میں تو اس قابل نہ تھا. یہ گسن حوجی سلسی ان سے اور تمنا گسن یہ گسمی دن آب رستی زمزم گلاس اتنا یہ آب رلئی تھا سے اگر میں کچھ اوڑ گلاس دیتن تو زبان اللہ ہے اوڑ گلاس دیتے میں کمی رستی آب رستی وہ توڑ واچ انسان یوت خوش یوت چیتن خوات یہ اچھا آسمان زمین فرق مجھ پڑھو نماز رکھو جوڑا تھی شکران چھ کم چھ شکران بھی تو بس پروردگارا ون چھ توڑ وات نہیں ان چھ توڑ اس وات نہ توڑ پتہ گھس حج تو مکمل کریں بسلامت نے بسلامت واپس وجہ کیا واریا و جدہ جدہ پہ واپس کتنا پرابلم گئی اللہ تعالیٰ دی نجات اکی جائے حج اک سیل گو جدہ ووت تج گو تمس کچن گاشی کیا گوس خدا دی نجات اتھ صاف کرت کر خج واپس یل آو جدہ گاشس بھی گاشس واللہ عالم خدا سس نے منظور کی یہ گوس میون قابو وچن اس لیے بڑا کھوچن دیم چیز حج چھ اکی لٹ فرض کس لٹ عمر مز اگر کان دو لٹ تریم لٹ کر سہ نفل ماننے کیا مان نفل عمرہ والن چھس بہ اکثر ون یا خاجن تل تم تک مجلس آن بہ دپان تمہیں مزہ آن لوک یہ گڈنچ لٹ ہوئے آن تمو دم تریم آس یمس دم یا تریم آس سوچ پروردگارا امہ برو میں زبردست کوتاہی گمس فلان حجس من فلان عمرس مز پتہ تس نا کہین کوتاہی گئی مگر یہ مز گھس میں کوتاہی گھن یہ کرین تم اراد یمو امہ برو حج عمرہ کور یمس گڈنک کیا سہ گوس نیت کرن مے گوس گڈنک حج درست گھن مے گوس گڈنک حج تو بہ کیاز کر گڈنک حج ناقص انسان چھ دپان مے گوس پریت کان چیز اصل ملن کیا دود تہ گوس آن اصلی گیو تہ گوس آن اصلی کان چیز یل اس پروردگارس برو پن حج کرو پیش سہ گوس آن اصل سہ گوس آن اصل بہس خانے کعب کس صحنس مز تس ون مطاف مطافس مز پڑھن نماز زرکت یہ مسلی یہ ویت انسان طواف کر تیت کیا عمر کتن حجو کتن نفل طواف کتن پریت طواف پتہ چھ زرکت پڑنے تک ون نماز طواف نماز یہ تین یاد تھو یہ طواف کرو پانچ طواف کرو دہس پانچ لٹ نماز پڑھنے زرکت کتن پڑھن یہ موقع مل تتھ بہرحال بہت نماز زرکت پڑھن پٹھان آو اور اوت مے نش مے لڑ بیا مولوی صاحب تم مکلمس نماز پڑھت بہت نماز پڑھا چونکہ تت وبا اللہ تعالیٰ دی نجات موبائل سہ عظمت ہاں پہ تر روزن تور وات حجس یہ عظمت یہ خوف یہ شوق آن واللہ عالم کیا گھن پہ تور وات چیز برابر روزن کیا تپن ہے یہ تر موبائل پہ ہلو ہلو یہ ریل تلن تو وی گئی تی گھ سوچن کہ پریت کس انسان سے ریل تلن اللہ تعالیٰ الگ الگ کیا یم کیا کور یم کیا کور ہم کیا کور یم کیا کور بہرحال سہ آو پٹھان گڑ کرن سلام ولام یمس میں ستھس پتہ کرن کلام زور ام پتہ ونس دپنس مولانا دنس کیا دس نمو زنو کورس بہ برباد کیا اردو پہ ونس پٹھان سن سیود اردو کرن ان عورتوں نے مجھ کو برباد کیا برباد اپنے کو بھی برباد کیا مجھے بھی برباد کیا پن پان ترک برباد بت کرس برباد مولانا دس کیوں کیا بات ہے دپنس یمو تج میں ریل یم تلان سارے تو بت فوٹا کھینچا ام پہ کیا ون تشا دھیان ہوگن مولانا ایسا طواف تو میں بھی قبول نہیں کرتا اللہ تعالیٰ کیا قبول کرے گا یہ طواف کرنے بت قبول خدا صاحب کیا قبول کر شخص ووت حجس دپن چلو حجس ووتس وین کم کر یا زیادہ یا کر مکلو کس حجس آس ناو پیو حج نہ دھوکہ کیا چھس ام کور رت سودا کی سی برو کن امی بیان تہ
برحال نمبر کرو شکر کیا کرو وار کر گوس اللہ تعالیٰ توڑ واتنون پت گوس سوری رت پٹ انجام دن وچھے میں ہوئے نا توی گوڑنا تھی موبائل تھی توی باند اگر توی موبائل یلت رہے ہو نا موضوع تی ڈالی تی وچھے توی شنا پر چھنا ویریس چلاؤن توی موبائل چلاؤن چھا شنا ویریس چلاؤن وانچہ ایج دخس آج ای تربیت اکشو تیشہ پتا کوس چیز وچھے دراہ ہوئے سب موبائل دراہ کن وان توی بھی کریو کم سکم اس گلتی کن توی کورا ساری باند کن مشیدان مجید آسان یہای لڑائی ممکن نہیں ماشی اوشن تک پنسات ہوت پیٹ یعنی کام مشیدہ چیز بوند آئے خرش سب آو آن گنٹ چوار گنٹ کرنے خطر گھر کن پس مجبوری چھتے ہیں مجھے چھلن جائے میں کری تک خدا رہا موبائل باندھ ہے تک روز آری موبائل باندھ جی نمبر ایک شکر کرن کیا بون مقتصر مقتصر سہری چیز کیسے نہیں نمبر دوشی نیت کیا اللہ نیت اس پیٹ قوتہ دار مدار چھ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم انما الاعمال بالنیات تمام اعمال ہن درمدار شو نیت اشور کٹ پہ یہ سی روایت چھ بخاری شریف اس مجھے ابتدا اس مجھے مشکات اس مجھے ابتدا اس مجھے محدثین چی روایت لیکن یہ حدیث لیکن کتابی گھڑ نہ تھی امیت معنی گو تمام عمل ہن درمدار شو کٹ پہ نیت اشور پات چی لیکن یہ سی روایت چھ انما الاعمال بالنیات یہ سو چھ نصب دین کیا شو گوتا ایڈی ون تریفیس دینج انما الاعمال بالنیات تی کیا گو تی گو پریت کنچ انسان دی پروردگار بدل تنی نیت مطابق کئی مطابق عمل آسیس اصل ظاہری اعتبار مگر ایم پت بوش اوہن نیت کیا دلو اراد کیا ہو سس چونکہ جو اہم مسئل پت فرمو ارشاد رسول اللہ صلی اللہ ترشکل چین انن موادانی محشر اسمس کچھ ترے ابتدا سمجھ آنکھی انہوں شہید کس تم اس فرمائے اللہ تبارک تعالی میں اسے چھے جوینی جس میں طاقت دیت مجھ وہاں سے میں آنی خطر کیا کرت میں آنی خطر زب اس پرور دکھا رہا بگو شہید چانی موجود چانی وائچ مجھ میں جو جان کیا دیتا ہوں ایمی اس پیج پر جان دیت مجھ اسی پوز ایمی سے جان دیت مجھ مگر روایت اس مجھ کیا ایمی اس فرمائے اللہ تبارک تعالی قذب تا کیا تو شاید جان میں کن اپوز شک مانن کیا اپوز اور شک چھے دیتو تن جان میانی خطر جان دیتو تن مگر میانی موجود نہیں کیا چھے اسی نیت بگزوز مشہور گسن لگ گئی دبن ہی چھے زبردست لڑن وول یو اس بہدور یو اس گز کیا ہو اس فقط قیلا فقط تیمو وون تیتی لکو اکبار اسی دراؤ فیس بک اسی دراؤ یوٹیوب اسی دراؤ خیر اسی دراؤ فقط قیلا میں نے شنی کی میں نے شنی شہید اسیم جان دیت ایم پت انجن عالم اس کمیس تمیس فرمایا اللہ تعالیٰ میں اسے چھے علم دیتمت نیامت جسمت ہے سکر اقرار احنس بالکل صحیح فرموز وان کیا کرت میں آنی خطر ہے نویس پروردگارا واز پڑھوم چانی خطر ہے کتاب لچم چانی خطر ہے تفسیر لکھوم چانی خطر ہے شرح لچم چانی خطر ہے فتوہ دیتیم چانی خطر ہے نکاح پڑھیم چانی خطر ہے ایمانی سوری کیا وانی گشت کروم چانی خطر ہے تمیس خدا ہے نجات ایم ایسی سوری کرمت اسنا پوزی مگر رب فرمایا اس اپل شکوانا کیا جی یہ کرت چھے میانی موجوب کیا کرت چھے من میانی موجوب نہیں کیا چھے اسی نیت بگزوز مشہور گسن لگش میں تعریف کریں یہ یہ شو زبردزانا وال اتا یا اسی خطیبی زمان مشکاش مانون ایم ایسی پانزا کتاب جیسے مست کرت یعنی بگزوز مشہور گسن سیر سی معروف گسن بگسن بس پدگش میں لوگ کیا سی فیکن پر کھاڑیں دے کالس پر بیانا ہوئی مشہور مات فقط قیلا فقط تی وہ نکتہ تی اڑی وہ یہاں سو اللہ میں زمان اڑی وہ یہاں سو کاری قرآن اڑی وہ یہاں سو حافظ کلام اللہ تی وہ انتی وہ سوری چی اسی سوائی نیت کرنے تی میولی میں نے شینی کی ہی میں نے شینی کز گئی زو ترہیم شخصی انہ مالدار انسا مال گتل اللہ تعالیٰ فرمائے سوان سے میں اسے جو مال جتمت تا کیا کرو اندھو اس پروردگارا یہ تھی کوئی جائے کان خورش کام آگاس تاکہ میں اسے شرکت کرن مسجد والی ہیں تیمان اس پانڈ دیوان مدرس والین یتیمان منڈن مسکینن کھاناوان چاناوان قربان اس کرن پریتواری حاجت کریم آگزت سور امارتی سوری یہ کوئی میں چانی خطر رب فرمائے اس کذب تا کیا آپ اس سے کھونن کیا سے کھونن
یہ لکن چھ اپس ون قذاب چھ چکر تہ سور مگر میانہ موجوب نی کی ہل چھ آواز ٹھیک یو تور میانہ موجوب نا چکر ام موجوب چھ مشہور گھن ہے یہ سخی کیا ہے انجی ڈیڑھ تل چھ واپس درامت آج تھی مشہور گھن سرسی فقط قیلا تی و نکتی مین شین ام پت کیا خدا نجات ام پت فرما اللہ تعالی ملائکن ملائکو یمن گنڈیو ہانکل کیا گنڈیو ہانکل گنڈیو یم نیو شان کھکڑی کی بت کھکڑی کیا نیو دیو درد کت مز دوز کس مز یم ترشو گسن دوز کس مز یم اوسا گناہ کان کورمت یم اسن نیا کام کرمت تیل کس تاون پیوک نیت اس خراب کیا اس یہ ہے معاملہ حجس مز کت مز یہ بڑا مالک ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم حج روزی چلون قیامت تان یوتھ خدا منظور مگر نیت آپ سارے اکی اڑ گھن یہ سیر سپاٹا کرنے گھن دلی گئی جوم گئی گوا دیو دمن گئی گلمرگی گئی پہلگام گئی تم گھن ات تم بنائن ازک زمانہ برابر فٹ یون ریل بنائن کتت و کیا کرین پن پت پھر تلن فوٹو ریل گر سوزن بس یہ سیر سپاٹا کیا خدا نجات حکن آس تم کمی پہن سیود گھن او طواف یا مت یہ أڑ ہسا گھن تجارت کرنے خطر کیا تجارت کرنے خطر تم نین یور تہ سامان تور تین سامان کیا کیا آگو توبرو کھن تک چھ پابندی بیا گو کاربار کرن کیا کرن کاربار کرن کئی زو فرمو أڑ گھن بیچنی کیا گھن کیا گھن بیچنی گھن أڑ تک چھ واریہ آسان حاجی صاحب میرا جیب کٹ گیا میرا جیب ون مے تہ کیا چھ آئنا روایت برابر أڑ ہسا گھن تھکناونی کیا خدا نجات کہ مے ہسا ژورم حج گھن مے ہسا پنچم حج تھکنائن ون کیا بن تل ہاں کی خدا سند بند تم تم یل حجس گھن تم نیت صرف محض رضائے حضرت اللہ جل جلالہ کہ میون پروردگار گھس مے راضی گھن مے گھس گناہ معاف گھن یہ فریض اخ خدا سند یہ فرض گھن رت پہ نخ وسن تن آس تھکناون کہ تور یون لکھ برنہ حاجی ڈیج ڈیج صاحب چالان بکس لکھ حاجی فلین صاحب یہ کٹ ایک پن دن ون تارک فکر ہم بھی کسی سے کم نہیں کیا حجس مزے یوت ان پاتھ کیا اسس باقی برابر کیا چھس ان گاڑی مت گاڑی ان ٹالر مت ٹالر چھا ان کمپلیکس مت کمپلیکس البتہ اخ چیز اس پڑھ کیا اس یہ حج بس نا ون ہاوس بہ سی کتھا یہ نیت کھوٹ کیا ان شاء اللہ نمبر اخ کیا کرو شکر کیا جی نمبر کیا کرو نیت کرو درست نیت کرو نمبر ترے پوز توبہ کیا سچا توبہ کہ یمن گناہن مز انسان مبتلا اس دپن نا ون شب نی سہ یتے کرن سہ کرن تت نی کی یتے کور توبہ توبس مز ز چیز خدا سن حق مخلوق حق خدا سن حق گو کہ زکات چھن واریہن ورین دسمتی زکات چھن واریہن ورین یہ حقوق العبادت مز تہ حقوق اللہ مز کرن حساب دپن مے نمن پانچن ستن ورین ہن زکات بقایا خدا صاحب فرمایا تھے زکات ہوت بقایا آخ حجس آخ گو حج برون اسی زکات فرض حج چو اخری فرض بجم زکات لین دین آس تو مکلاو اگر تناز آس کن سی سن مکلائی کیا سا ہے بوئی شم دبن چیسی چور مرل علادہ تا چور بجانی پانس یہ کس درہ زمین ہے ایک شخصن ہی ترساس کنال زمین کس سزانن بیت کس راس ترساس کنال کس پتہ گزرو تو درو دنیا مز اللہ اللہ خیر صلی اللہ ہاں جی اس لیے مرلو دیو مرلو چورو مرلو سی کیا گھس بی اگر حق چھ کنسن تو کھموس کیا چھ ون یم سات گھر نیرو کیا خوش خرم نیرو خوبت تھو دلس مز تشا پتا ون کیا گھس لکو چھ خوش نمت لکھ تمن چھ باسن کوئی ہمالیس کھسن چھ سہل مگر حج کرن چھ مشکل کیا چھ ماؤنٹ ایورسٹس پیٹھ واتن یل سوری دین سہل چھ حج کتہ مشکل تشا دھیان مے کن یم حج حجس گئی تمو کور تم نیا واپس سری آئی نا یہ پتہ کم کوتا کور کمس کیا نیت اس الگ مگر بہرحال سری آئی واپس حج کر خوش خرم نیرو بی کرن نیت انشاء اللہ وت وت یم بہ ستن بکار کیا یم بیگ تلک کن سات ٹھیلہ تل کن سات چھ بس اکر خدمت یمن پتہ خدمت موقع یہ تنس یا مت مگر ثواب میولس اس لیے کرو یہ نیت یل گھر نیرو خوش خرم نیرو
سوال خوابت کیا جو تیل حجوک آج چو وجوہاں چی بیڑ چی اصل آسن کیا چی آسن وچو مسجد من چی آسن دشن کور چانو دعا پڑو پت نیرو کڑو خوڑ کور بوٹ تلو بانسید مگر ون اگر مسجد آشی لکٹ لوک آشن تم خود دہدن کیا آسن جائے میلنس تی میل گش دشواری بوٹ تھاونس تی گش دشواری آسنس تی دشواری تو مشکلات نیرنس بس یہ چی اصل وجہ کیا آسن اصل وجہ چی مکہ شریف اس میں جائے تانگ کیا آسن اپتی پہاڑ اپتی پہاڑ خرج ایک منہ اگدو یاز بوس میں پہانے آپ خدا صحبہ بوڑ پہن پلاٹا ریٹ سے کیا بیل کھر ساسا تے مون پہنی پہنی زمیندار آئے انہیں جائے گا ساسا ہی کھلو ڈم چاہی ربا پاتری اسی یچین مشرق کین تیتے مغرب کین جنوب کین تیتے شمال کین جائے گا ساسا ہی کھلو ڈم آئیتے پکھا واش کے دیت کہتا چھ دامتی کسن چپ کچھ اصل وہ جو ہاتھ چھے بیڑ موجود چھے سہل کام تھی کسن مشکل کیا جی کسن اس سے لکن آو ذہن اسمان حج چھو مشکل حج چھو مشکل حج چھو مشکل نہ چھنے بلکل ہی مشکل کی ہیں ناز اگر مطاف کھلی آشنا کھلی حض ناز کل ٹوٹل چھے دہ منٹ لگن توافظ کچھ ساتن چکر لگن کس دہ اگر میں تھوڑا بیڑ آش اچھی کھاسی تی لگن وہ منٹ کس لگن وہ منٹ لگن صفا مرواستے لگی ہے اوڑ گھنٹ آس پاس کہ تک چھو قدر جی سات چکر برابر کر رہی گو حج چھو سہلتا آسان تو اتھیو ذہن اس میں یہ چھو سہلتا آسان یہ چھو بلکل سہلتا آسان البتہ بیڑ چھو آسان بیڑ چھو تات کرو ہمت کیا کرو ہمت جناب ایم پت چھو ترک چیز کیا یہ چھو بزرگو فرمومت ترک کامی کری جنہ ہرگز کیا ترک کامی کری جنہ وہ چھو انمون میں کی نوون عمرک نوون میں حجک ماں بوچھو ساک تم ہی دک فنن کیا چھو سنن تکہ جیم چیز کسی ذہن اس میں روزن ترے کائم نہ سے کرجو کی ہیں نمبر ایک کرجو نا بے صبری کیا بے صبری کیا گو ائرپورٹس پیٹھے کیا سات گھنٹے لگیت کچھ چور گھنٹے کیا لگیت ایسی ایسی ماہ رمضان اس میں گئی سوڑ عمراز بابا سن بہے بج ہوئی تیسی جدہ مگر گھر بنین سال سال یوتا چیر گو یوتا چیر گو کی ونیا سے سہر کیوں نا ایسی ایسی گاڑی منس کت منس ساو گاڑی بولی چیر سہروس کھون دہی میں اٹھوئی سہروس کچھ میں تاتا وہاں کچھ کیا نتیاں کھون میں اس کمتا ہم چونٹ دیتا ہوں میں کیوں سوئی چاہ کھون بیا آقا کہتا ہوں یہ چلٹ ٹکڑا ہے مسئل سے یہ کی عید گھنٹ لگ دائی کیا لگ یہ شو نہیں کہیں کہ جدہ وہ سو جہاز منز تو بس والہز کاسس باشی ہاں کوئی انسان چی کسن سول دی مگر انہیں برونٹی ذہن اس منز تھا ہو کہ جدہ اس منز سے پرانائن ہے دوستو یہ برونٹی ذہن اس منز آئیس تیل چکے سن سہلتا آسان نتا کر ذہن اس منز آئیسی جہاز منز وہ تو جہاز منز گاڑ چھم تیار گاڑی لازم لات ایک گانٹ پر وہ تو سمکر شریف اگر یہ گیشتی تیل شی خوش اگر یہ گو نکین تیل شی پشت پریشنی دن ہے چہرز گو آنز آیا آیا یہ مسیح تھی آیا اتنا زین وگر ہوگی ایتے پیٹ لوگی اسے فرموک تروس خاموش کیا روز پیر صاحب اس فرماون خواج گل احرام گونڈ کیا چھو امیسو چوہن گونٹن سواب چلن کچن راؤنڈ دا کلاک تتوان راؤنڈ دا کلاک اگر یہ شنگیتا ہے تو اچھو سواب چلن احرام چھو نا گڑمود احرام کو سواب شروع گمت ایدی پیٹ اگر باتروں میں سنو تیل چھو سواب اگر نماز پڑھن تیل گو سوچتے تیل گو اس نماز میں سواب الگ احرام کو سواب گو نقصان جز نہیں کی یہ تھا ذہن اس میں انشاءاللہ امسیت ملتے دلی سکون کیا میں شو امید تجربہ خواہ جاسن پریشان ہا خدا ہے خواہ جاسن سا ہے گھر وغیرہ میں شاہدن کہ موسیٰ اسے خوکن بھی ہے چاہے تسبیح پڑھی ہے کیا میں اس پاتھ تھی اسے سفر یوتی تاملن سے گیشنے کیا کہ دن سے گیشنے کی گائیڈ ہوا یہ مزاد کی تمزاد کھسو گائیڈ تمزاد کھسو لہذا یلتے ذہن اس میں برونٹی تھیو کہ ایسے کن یہ گھنٹ تھی تیت گھنٹ لگیت ایم سے جلس روزن سکون تھی اتمنان کیا روزن تو کروا اس انشاءاللہ مستان گو صبر کرو بے صبری کرو نا بے صبری ہوں بے آکھ مانے گو کہ بے صبری یہ کرن تیل چھو پین پر پین تو لڑے جگڑ کرن کیا کرن پین پر پین بے صبری یہ لے آئیس نا خاندار نہیں سیتی یو سیتی آئیس ہوئیس تم یو سیتی یہ لے امیس صبر اسیس کنو بھائی تی فاسبر صبرن جمیلا امیس میلے صبر اس پر سواب کیا میلے اس امیس میلے صبر اس پر کوتا میلش تو جانا اللہ تعالی
بیٚیہِ چھِ مشقتس چھِ زٕ قٕسم کٔژ مثلاً أکِس شخصن دوٚپ بہٕ ہسا کرٕ طواف کیاہ کرٕ مگر بۄنہٕ اوس مطاف بنٛد کھوٚت ہیوٚر تتہِ لگن 7 منٹ طوافس کتہِ ہیٚرِ حظ تتہِ ما یی نزدیٖک کٔرِتھ کینٛہہ تتہِ چھُ منٛزٕے یَلے تٔمِس چھُ نژُن تپٲرۍ تپٲرۍ بہرحال تھوٚک 80 منٹ لٔگِس 7 منٹ لٔگِس اگر بیٖڈ آسہِ زیادے کال آو تہٕ بیوٗٹھ أمۍ تُج مشقت کیاہ تُجن أمِس میوٗل ثواب بیاکھ شخص پھسیو جامس منٛز کتھ منٛز پنٕنۍ چاہت ٲسٕن تٔمِس مگر سُہ پھسیو گوٚو تٔمِس تہِ پیٚیہِ مشقت تُلٕنۍ مگر پننہِ اِرادٕ نہٕ کینٛہہ پھسیو جامس منٛز کیاہ کرِ أمِس میلہِ ہُنٛدِ کھۄتہٕ زیادٕ ثواب أمِس میلہِ ہُنٛدِ کھۄتہٕ وجہ ہۄ مشقت تُج تٔمۍ پننہِ اِرادٕ تُجن نہ دوٚپُن ہے بہٕ وسہٕ وٕنکیٚس بیٖڈِ منٛز بہٕ کرٕ طواف مگر یتھ منٛز پھسیو سُہ اچانک کیاہ پھسیو ہُتٮ۪تھ چھُ انسان برداشت کران طوافس منٛز گوٚو جام کوٚرُن برداشت دوٚپُن ہے طواف وۄنۍ کیاہ کرو ییٚتٮ۪تھ چھُ دپان یتھ کیاہ گوٚو مےٚ گوٚو واریاہ وقت ضایہِ لِہاظا یُس انسان ییٚتٮ۪ن آسہِ سُہ کرِ صبر پیٖر صٲب ٲسۍ فرماوان اگر جامس منٛز پھسو انسان جامس منٛز پھسو یا گاڑِ جامس منٛز کتھ منٛز گاڑِ جامس منٛز تمہِ ساتہٕ گژھِ نیت کرٕنۍ میرے اللہ کی یہی مرضی ہے میرے اللہ کی یہی مرضی ہے بیٚیہِ یِمن بٲژ سۭتۍ چھِ کٲنٛسہِ چھِ موج کٲنٛسہِ چھِ ہمشیر کٲنٛسہِ چھِ گرِکۍ تِمن چھُ ییٚتے طے کرُن أسۍ کرو خدمت أمِس کیاہ کرہوس کٔمِس پننہِ خانٛدانہِ بیٚیہِ ہیٚمو صبرس کٲم وجہ أسۍ چھِ دِلہِ کِنۍ تہِ نٔژمٕتۍ بمبے کِنۍ تہِ نٔژمٕتۍ چھِنہ حظ یوٗ پی کِنۍ تہِ نٔژمٕتۍ کپٲرۍ کپٲرۍ اسہِ چھُ نژنس عادت کٔشیٖر تہِ پھیرُن چھُنہ پرٛٮ۪تھ کانٛہہ انسان یِم سٲنۍ گرِکۍ کوٚت چھِ گٔمٕتۍ کُنُے نہٕ یِم چھِ گٔمٕتۍ یا تہٕ وارِ منٛز یا تہٕ باغس منٛز یا تہٕ خۄدا کٔرِن سانہِ رحم کُنہِ ساتہٕ گژھن ڈاکٹرس نِش اللہ تعالیٰ کٔرِن شِفاہِ کٲمِل عطا ییٚلہِ اسہِ ہیٚکہِ وتھ تتہِ رٲیِتھ یِمن ہیٚکہِ نہ رٲیِتھ وتھ ترٛاونس پٮ۪ٹھ گٔژھِو نہٕ زانٛہہ ناراض کیاہ بِلکُل نہٕ کِہینۍ اور اگر پتہٕ اتھِ آیہِ پتہٕ گژھیٚس نہٕ ڈانٛٹ کرٕنۍ کینٛہہ کیاہ ہے ژےٚ کٔرِتھ مےٚ 2 گٲنٛٹہٕ زایہِ پیی چھنہٕ یپٲرۍ اوس نیران ژٕ درٛایکھ یپٲرۍ تٔمیُک کوٚر نہٕ زٲنِتھ ؤنِتھ نہ ما کٔرِ زٲنِتھ ؤنِتھ کانٛہہ اور یِمن چیٖزن پٮ۪ٹھ چھُ صبر کرُن اگر اسہِ پیٚنۍ پتہٕ پیٚنۍ تٔمِس کھرٛٮ۪ن ژھُن چھُنہ ییٚتہِ تہِ عادت کھرٛٮ۪ن ژھٕنس تتہِ تہِ لوگُن تی کرُن سۄ دپہِ اسہِ خۄدا رٔچھِن بہٕ کیازِ آیس کیاہ بہٕ کیازِ مےٚ اوس نہٕ یِنُے یور یا ییٚلہِ پیٚنۍ پتہٕ پیٚنۍ تٔمِس کھرٛٮ۪ن ژھٕنۍ اسہِ سۭتۍ ٲسۍ حٲج اکہِ ؤری اکٕے بِلڈِنٛگ ٲس خانٛدارس اوس میز یِہوے مِزاج یِہوے تیز تور ما چھُ گژھُن تیزر کرنہٕ خٲطرٕ تٔمۍ کوٚر تیزر ہوتہِ ٲس نہٕ کم کینٛہہ تہٕ برابر گٔے لڑٲے کیاہ گٔے مکٕے شریٖفن کیاہ گٔے لڑٲے گٔے بٲژن دۄن چوٗنٛکہِ توٚمُل تہِ اوس تِمن نِمُت سۭتۍ مسالہٕ تہِ وغیرہ زایہِ اوس نہ یِکوٹے ییٖژ گٔے لڑٲے وۄنۍ دوٚپ تِم بیوٚن کیاہ درٛٲے یہِ چھُ 100% واقعہٕ حظ خۄدا سٕنٛدِس گرس منٛز چھُس تِم درٛٲے بیوٚن بیوٚن مطلب زن گوٚو اگر توٚملس 10 کِلوٗ ٲسۍ تہٕ 5 رٔٹۍ وۄنۍ خانٛدارنہِ 5 رٔٹۍ خانٛدارن مسالہٕ تہِ روٚٹ کِلوٗ کھنٛڈ ییٚمۍ کِلوٗ کھنٛڈ ییٚمۍ خانٛدارٮ۪ن کٔمۍ رٔٹۍ پتہٕ سۄ رٔٹ رِشتہٕ دارو کٕمو تِمو دوٚپُس وَلے ژٕ روز اَسہِ سۭتۍ ژٕ روز رِشتہٕ دٲری تہِ ٲسۍ نہ واریاہ ٲسۍ دوستو کیاہ حج تہٕ کیاہ عُمرا ییٚمِس انسانس یوٗت صبر آسہِ نہٕ کِہینۍ سُہ کَرِ جگڑٕ پنٕنٮ۪ن سٲتھین سۭتۍ پنٕنٮ۪ن گرِکٮ۪ن سۭتۍ قۄرآن پاکن فرمو فلا رفث ولا فسوق ولا جدال فی الحج فرمو حاجو الحج اشر معلومات فمن فرض فیہن الحج فلا رفث فرمو گۄناہ کٔرزیو نہٕ کینٛہہ کیاہ گۄناہ کٔرزیو نہٕ ولا فسوق نافرمٲنی کٔرزیو نہٕ کینٛہہ کیاہ نافرمٲنی تہِ کٔرزیو نہٕ کینٛہہ کانٛہہ حُکُم پھٹرٲیزیو نہٕ کینٛہہ ولا جدال فی الحج لڑٲے تہِ کٔرزیو نہٕ یہِ چھُ قۄرانہِ مجیٖدس منٛز فرماوان حاجن کٕمن تیٚلہِ کیازِ فرمایہِ اللہ تعالیٰ چھِ لڑٲے کٔرزیو نہٕ کِہینۍ لڑٲے کیازِ چھِ گژھان مِنہَس منٛز چھِ لڑٲے گژھان ییٚمہِ ساتہٕ تتہِ جاے چھِ رٹان کیاہ چھِ رٹان حٲج چھِ آسان زیادٕ جاے چھِ آسان کم ییٖژ قبر چھنہ قبر بس تِژھٕے چھِ آسان جاے تتہِ چھِ آسان تِمو ترٛوومُت سُہ نایلان سترنڈس تل نایلان سُہ ڈل لوٚپ لۄکُٹ یِتُے تٔتی کوٗتاہ تتھ منٛز گژھِ ہے ژٕ ترٛاو جاے ہے ہے ترٛاو ہے باس گۄڈنٮ۪تھ ہے ژٕ گژھ پتہٕ گژھ گوٚو لڑٲے رۄبن فون وَلا جِدال فی الحج ژٕ سوٗنٛچہِ کینٛہہ چھُنہٕ وۄنۍ اگر مےٚ ہُتھی جاے ترٛایَن یِم چھِ 2 دۄہ 3 دۄہ چھِ کٔژ دۄہ 2 دۄہ 3 دۄہ بٔلکہِ دۄن دۄہن چھِ گۄڈنِکے دۄہ چھِ لڑٲے گژھان نِبہِ نِباو وَلا جِدال جِدال کرو نہٕ کینٛہہ تہِ وَما تفلو مِن خیرِن یَلم اللہ
حاجه يستر رزق كم كريو خدا سوري معلوم خداس كم كيا كور وتزودوا فإن زادت فإن خير زاد التقوى فرموك خرج تلجو سويت بهترين خرج شو خوف خدا بهترين خرج شو ين ربي يو تلك سويت نجو ايستي خوف خدا بہرحال نمبر ا کرن بے صبری کیا کیا کرن نمبر تو کرن ناشکری کیا کیا ہاں حساب جو ہن ہے اگر جو پونس ریٹ اگر سون انتظام کر مگر بالفرض گورنمنٹ خرچ اگر کرن تمن کیا انت دور شا نزدیک شا دویمس پورس پہ کن دہمس پورس پہ چلو بہرحال پتہ زن دے یچن دار چھ کی کیا چھ بیڈس گسن کر کر کیا گسن وگر یہ ایمی ٹینشنن کھمت أمس في روزن زهنا سمعت هذا الوقت يهاي بيرد واسن أصل كين كامر اسمه سدار كين خوته اسمه يهاد حالا يم شيء شيء تاج أصل مو بسون بيل فرض كيا أعير يم شيء زا أصل يمو شيء زا موجب كيسه ناشكري كارين كين كور شكر كوس شيء كي خلاف الشريعة كارن كان كم ور موبايل استعمال كارن إيش خلاف الشريعة كيا فون كارو كير كيا هارجون كيا مگر هارم اسمه ثواب باند كيا تي وشو وين تي وشو تات ما زين كي هرش نا لشن مزي كيا أرجي تيم تيمان شأن كهين تربية ثاسن زيرو زيرو كشير ماشي مزاج الحمد لله البتة عمرك تربية شأن كسم كني جاي شنا إدنا رن شأن غير اسمه إدنا رن فار غير إدنا رن مات اسمه غير أي عمرك كده شو تي ثاسن بالكل باتهين ثاسن شكر خدا يا اسكون حاجن جي فكر كيوان كيا شيء كيوان ده بند هي كم اسكون بوشا تربية راتها كني جاي الحمد لله خرج كافي حدستان تجي وقتاس قدر دي كارن اور آمال جس كارن غتيل عمرہ والن چن جوین تربیت تھا سن گمس اس میں تجربہ اس میں تجربہ بہرحال خبر کدی لوک تے اسن پائی نہیں تیون کوئی نہیں تیم تھین موبائل یلے کیا تھے ون اسس معمولی بیل تا چ اسن سو چلن ریکارڈ ساز ز اخر رکعت ہکن چن تے پڑھت انسان ایم ورے ان مطلب لچن مس لوک دہ ساسو قربان وہ ساسو قربان چنا ابھی کتے کرن باند تجا جان رکھن زرا کس نہ کہ انسان شوت پڑت کی ٹینشن چا اس من کس کیا کر اس کیا تک سی مگر کم از کم سائن سے کس تکلیف واتن کس بوس مسجد نبوی اس مزا کی دو اتیا میں نفر دبن ہے یوسیتی امام صاحب جو بڑ امام تم سنن حذیفی صاحب کیا بہترین قران شریف پڑھن بڑ خبر کوتا وہ شش سفید ریس دوبن ام شي خواب وشمت مس کیا ام شي خواب اس مس حضرت رسول اکرم صلی اللہ علیہ وسلم انتمو فرمو اس کے حاجن کر نصیحت حاجن کر موبائل کیو بند موبائل کیو یون میم دہی بچس کیج بچ دہی بچ میں تو وشمت اسن نہ ون مس نہ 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 چیش ون وہ پیشن پیشن دل وہ ام سی امام صاحب است امامت کریں کیا تچ امام واریہ پیشن پڑھنا ہون اخ دیگر پڑھنا ہون بیاخ شام پڑھنا ہون خبتن پڑھنا ہون ویر تھمس لگیت ہفت بروٹی آسن یتنا درامت یت فیس بکس کمیس کیا نماز سے پڑھنا ہون این بزرگ نز کور بیان کیا کرون نماز بروٹی نماز نماز بروٹی کیم منٹ کرو بیان کیا ہونن تمی خلاص ہو سکی لوکو خدا اس کھوچو حاجو خدا اس کھوچو حاجو خدا اس کھوچو تینا چون یوان ام سالس کین یم الفاظ اس تو چون ام یوان سالس نسنی کین تو چون ام عبادت کرنی خود سے مقدس جائے تلاوت کرو ذکر کرو نماز پڑھو نوائل بھی پڑھو اتمس خرچ یو سوری وقت موبائل میں چلے دیکھیں موبائل میں چلے کین ایشو نہ جائے اس کین یوان ام پیشنس رلے نہ وکا وما ونے سو میں اسس خواب وشمت پتہ سو مینا تی ونے تن کے مال البس سو پیغام تم سا دین سو وات نون سو واریہ بزرگو ہون کی حضرت رسول اکرم صلی اللہ علیہ وسلم چھ امی موبائل سے تکلیف واتن کیا جی حیات النبی شاکن نا یل سلام عرض کرن چھ چمکنا سلام بوزن یل سلامی از آواز گیسی سی موبائل تیتی سی آسن روزہ پاکر برانٹ کن ہلو ہلو کرن تو پتہ ریل تلن تو یہ تاریخ نا فکری سلیمان علیہ السلام خبر کہتے ہیں میلو پیٹ بوز ارے یہ کات کیا گزر تیچہ رحمت اللہ عالمین سید المرسلین یہ لئے برانٹ کین گسا ایموجن نہ تھے اس سے ریل تلن اس کی کیا وچو اگر کنس وشنتے آئیس نا حرم آسو میڈیا ہس پیٹھو نا بٹن دبوس مسجد نبوی تیشوان سوری بوزن کھانے کا پر سوری بوزن
وأنا أقول لك أن هذا المشروع هو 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 عمرو مانی کو کھانے کا بھی زیارت اس کا زیارت اس نہ کسا عمرہ یعنی کھانے کا بھی زیارت کرنا انسان بھی کن جائے زیارت کرنے کسا کھانے کا بھی زیارت عمرہ چھونا لکوٹ حاج کیا عمرہ چھونا اس کا مہین تو حاج کو بوڑ بوئی عمرہ کو لکوٹ بوئی سوال آتیا جونو لکوٹ حاج این موجوب حاج سنا جس پہ ہون احرام گرنن عمرہ سنا جس پہ ہون احرام گرنن حاج سنا جس پہ پابندی لگن احرام يلي گنڈت اندر پلو کرجو ساري نبر احرام گنڈ پت نیت کرن پت مجن خوشبو کی ہیں خوشبودار صابن دیگر جن استعمال کی ہیں نام تل جن کی ہیں اصلاح ہے جن شیو ویو کر جن کی ہیں یلو جمس پابندی تو یس پابندی ہوت لگن سوی پابندی لگن گیت تھی ہوت چس نیت کرن حج چس نیت کرن عمر ہوچ حج اس مجد شیوان تو تواف کرن تمہیں طریق طریق شاک ہے طریق شاک تواف کرن 37 چکر 37 چکر 37 تواف پر زرکرز پڑھنی حجس مز یہ تیس عمر اسمان تواف پر پڑھنی کیا زرکرز ہوتی چون زمزم یہ تی چون زمزم حجس مز جس کرن صفحہ مروا یہ تی کرن صفحہ مروا حجس مز جس ماس کاسن یہ تی کاسن ماس البتہ حجس تو عمرہ سے فرق ہی کر حجس مز پہ ان دسن منا مزدلفہ عرفات بیس پہ ان شیطان اس کنگ لگاونی یم چیز چلاو یم چیز سے چلاو باقی چھ یہ لکوٹ حاج ساری کو زیادہ کیا چھ ضروری ہے چھنا کتو زیادہ دھیان ہز تے عمرہ چھن زیادہ ضروری کیا عمرہ چھن کیا ہے تا چھ وجو ہات کے یلس یوڑ گسو اس عمرہ کرن پانے کیا چھ کرن گورنمنٹ حاج نہ اس تے سویت کیوں ہن کچھ تا ائی ممکن پرائیویٹ حاجن ما آشتکان سویت آشتکان کان سویت تقریباً آسن تمہن یل ون یوڑ گو مش عمرہ کرن مگر ونس کس سمجھائیس کس تو عمرہ تھون بالکل مضبوط ہے حاج چھنا یاد تھون تو ضروری چھن کیا ہے کیا ہے تو اچھو وجوہات یل ساری گشن منا کیا گشن چا انسان نسمت پتا ہے تمہت ہے تمہت ہے آتا ہے ستاب دنس چل منا گس کود گس منا کیا ہے کرن یہ ساری کرن دادی منا حسمس زانن ویلتی آسن آس غریم آسن انزانی ہو تچ لگن پتا میں کیا شمین آسمس کرن اے عرفات کر گسا یلی ساری عرفات گسن لکس دہ لش وہ لش ترہ لش تشتی گسا عرفات عرفات اس مجھے چونکہ تجبیہت تچ پرین لکھتے آسن ایمان دوی محاج تری محاج چا آسن حشناون ویلتی چا آسن ام یک معنی کو کہ حج اس مجھے گسن دشواری کی ہیں کیا ہے وانچن میں پتی آج ہے کہ شیطان اس لگاؤں کن کن دون ساری دبین ہے پکمی نیرو آج اس اکسی لگاؤں کن یہ مستوج پتہ آج لگا ایک سی کہیں ہے آج سے کرن زہر برونٹ چاہ سے ایکاو کرت زہر برونٹ ہے پگا ہے کن زہر برونٹ کرت کیا لج نہیں سوری پتہ ہے آج سے لگا ہوں ترشوی نہیں کنی کنی چھو تلنی فلنی جائے میں آنی وانوک مطلب چھو حاج جو گسن اکوٹ ہے کیا جو گسن عمر آشو نکوٹ ہے گسن آن یوس رات گو سکر رات یوس اٹھ دے گو سکر تیم پت عمر آج گسن چونکہ الگ الگ اس سے عمر گسن غلط کیا جو گسن حاج جو گسن اکوٹ ہے تچوں تقریبا تقریبا غلط گسن کی ہیں عرفات کر گسن سہری گسن استی گسو مزدلفہ کر گسن سہری یمو تو استی مو قربان کر چکر گسن سہری کرن استی کرو ماس کر کاسو سہری کاسن توافی زیارت کر گسن سہری کرن استی کرو تو رو دائی جانس مسکن نا گو حاج اگر مشد تی گسن یاد روز نکے مگر تچی یاد پانا ہوئے آسن ہاں عمر اس مسجد کوتا ہے گسن بیچو بھی آنک چیز کھانے کعب اس منز چھو مکہ شریف اس منز افضل عمل تواف کیا نخل کو زیادہ افضل کیا مثلا صدی بھی بپڑا تحجد کن تواف کرتا بس گاس کر تواف تحجد اسو بونٹ تی پڑن گہر تی پڑے ہاں اگر دبن نا میشن ہوں کس تواف کرن کی بکر پات دب اس دلچی تحجد وقت پاڑ تحجد بیچ ساری کو زیادہ اس کام تک یوان کن سکو تواف کیا عمر حسمت تواف نخل تواف کیا دو اسمس پانچ تواف شا تواف دہ تواف تشعیل کرنی دہ تواف پتہ اگر تاکہ
عمرہ کر یہ عمرہ وے کمی یوسف اس پگا کنڈو نہ کہہ رہا عمرہ کرن چاہے طائف گوا جارانا گوا مسجد عائشہ گوا کود گوا گو امک منی امس بھی اخ عمرہ کرن کیا کس کر دوستن کرن مدینہ طیبہ اگر تے گڈنے تنی ہے مدینہ طیبہ پڑ دیو تو گڈنے تر عمرہ اگر تو مدینہ نہیں ہو گڑ گئے مکہ پت گئے مدینہ تو لے لیمو بیش کر عمرہ کیا امک مانے گو عمرہ یوسف تو یہ کرا واریا لیتے چونکہ طواف کرا ان کو زیادہ زیادہ طواف تو عمرہ یوسف سن اصل پوائنٹ اور حج چونکہ حج اس منچ پر کین پھیل لگا ہوئے وغیرہ ہوئی سچن دود مشکل مسئلہ کیا ہے عمرہ اس منچ زفرز کچھ آپ شکل دبن ہے میں بوز واری ہن جائے یہ تی بوز بھی گھنٹن پانس انشان میں نہ روز یاد ہی میں نہ روز دبوس کیا پرواش مروز ان یاد تو تو صرف فرضی ہوتی یاد کس فرض چاہتنا زر آگو احرام گھنٹن کیا سوچ گھنٹن سہری سوچ گھنٹن دیکھو تواف کرن عمرہ اس کس گئی بس زی فرض دویم چیز چھو واجبات کیا واجبات کس زر تو شاید دان میں کن صفا مروا کیا سات چکر کلس ماس کاسن یا کرپن زوٹ ہے آج تیلی کرپی اگر تمہیں مز کہاں چاہتا ہے زوٹ ماس چھنا آکنگل علاو کیا سہی کی عمرہ حسن مشین کری کیا ہی کری مشین ہے کری اڑن تھے موجود ہی پاتی علی حاج کرتی نہیں کھور کری اگر پا دویم عمرہ کرن پا چلنی مشین قرآن پاکن فرمو وَاَتِمُّ الْحَجَّ وَالْعُمْرَةَ لِلَّهِ ایمان والے ہو حاج تو عمرہ اگر کریو سو کریو مکمل کیا کریو اڑ لو کی کریو نہیں کی عمرہ اس منسی واریہ کوتا ہی کرنس گئن حاج صاحب صرف ایک چیز مسکا آسنس مسکا کمس دب رہے میں یاوی کوس ایتنی سن کی ایتنی وشتن کیا یا مت وشتن کی اسی شرط آچو خور دالو اتکر واریہ لکشنہ سیو کرن پر دو چھنے تم سرکل ملازم یا پولیس اس منس آفتا ملٹری منس کریو سے شہر پہ دو میں وہ انتو ایک رات تم کو رات شیو کیا کرن تو وہن گھنٹن منس کیا ہوتا ہمیس مگر تمیس بھاج دون یہ تا ایک کچھ اگر دوئی دوئی عمرہ کرو کس دے چوئر دوئی عمرہ کرو پانچ دوئی عمرہ کرو یہ بتا دوئی عمرہ کرو ماس آشی چھوٹ کیا آشین اچھ ضروری کھور کرن تاہتماز گشن کوتا ہی کریں کیا اور اگر دبن ہے بکا آشن ماس کیا کھور کرنے کی تو تیل میں کرچو عمرہ کیا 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 قرآن پاکن فرمو وَأَتِمُّ الْحَجَّ وَالْعُمْرَةَ لِلَّهِ ایمان والے حج دکریو مکمل عمرہ دکریو مکمل یوسف اس اتراز ایسی حج آکتی بارہ تیمو دو دو بخطاز یہ میں آس کو اس ماس کی ہیں کیا یہ میں کو اس ماس ایڈن آسان پالو اندر کی لگ دیتے والن پیٹھے احرام پتا واتا نہیں کی ہیں یہ لنو پیان دی کر سو دمن سے حج صاحب سشی دام دن کیا سنی ماس کو اس تھی ساک سو دیو اور تو لگیت پالو دمن سے ہے میں ہاں کر چوار عمرہ کیا اکا آگش قبول گسن اکا آگش میں کر چوار عمرہ اکا آگش قبول مات کسن سری قبول میں تو سواہ اگر امس چور نیچی آسن کس دب چشمی گس آباد گسن ونیا اگر چور دکان آسن چشمی گس بکری گسن اگر چور باغ آسن چشمی باغ گندس پھال نیرون اگر چور گو آسن چشمی گس دود دین ونیا کن نا ایم کیا جو ونی والا اکھا گس قبول گسن گستن اکمت گستن ہون اس لئے کو تحیس نتمس کریں کی تو ون کیا شو زشی فارز کس احرام گنڈن تواف کرو اسی سوئی کرن کرن نا واجب گز کیا کیا صفا مروات حلق کرن این علاو ہم تا چیز چھ کیا چھنا ہے مثلا پھوک نون تھا ون پھوک اتکا کھانے کا بس کن اتھ پلنا ہوئی پتہ بوس دن یا گوڑنی کن ترین چکرن رمل کرن سہاو نا ہوئی یم چیز ساری سنت کیا چھ بل فرض اگر غفلت اس منز ایسی یاد رودنی کی ہیں کیا چکروس کرن کرن بوس دنگوز مشتی ہم ایک معنی گو امیشن پروائی کی ہیں مشت بوس نا گو اس تو یاد اچھا عمرہ اس منز زی فرض آگو احرام بے گو تواف اور واجب چیز صفا مروہ سات چکر کریں اور یہ اور بھی کاسن ماس اللہ اللہ خیر صلی اللہ اگر کہیں زیمہی چیز کے تمیز ہو تمرہ نہ کریں تو مماش عمرہ مشکل روجہ یاد کی دو
یہ کیا چھس بہ ونان واریا پریشان گژھان ہے مفتی صاحب بہ حظ اوسس بیڑ منز کران عمرہ مگر مے ہیوک نہ رمل کرت پرواہ چھن کی پرواہ چھن ہے مفتی صاحب مے کیا حظ کو کام مے حظ گو مسجدی پھیوک نبر کڑن چھن کرن کی نیر پرواہ چھن کی ہاں یہ کرو اس مگر بل فرض اگر حتا آج نمک لو مے رو نے دھیان حضر اللہ صدوس نے نوئی کرن ہے بپگوس بنو وہ پکا واپس نہ واپس پکن آو مجرا یعنی اگر امی وی گو سنت اگر چھوٹتے کن جائے ترو نا کی چھوٹ گھابرن سن ضرورت کی ون گا یار ہاں حجس مس کس فرض زو کیا کیا احرام طواف واجب کس واجب گو اس ضروری فرض پاتا آگو صفا مروا سات چکر کر می حلق کرن یا ماس کرپن اگر یہ واجب مس کا واجب رود کیا آو تو لاگن پلو گری امیک معنی گو امس گو حج اڑلک کیا گوس امس گو اڑلک ون سے جرمان دن کیا دن عربی پہ تھان دم کیا دم دن دمک معنی گو اصلی جانور ذبح کرن پتہ گھس خون نیرن تمس دم گو خون سے عربی لفظ گمس چھاول یا کٹھ قربان کرن کیا کرن مگر ماز ہیک پانس کھیت کی تیل وس امس نکھ کیاز ٹھیک کیاز کورت کوتے ٹھیک کیاز کورت ٹھیک گومری مز اکی لٹ آنکھ یور باقی ہو چھت سوری کیاز تھوت نی یاد تو اچھونا دم دن وان چھو حج کیاش حج اس مز چھت تر فرض کس یہ گیسن یاد روزن نمبر اک احرام گنڈن کیا نمبر اک احرام گنڈن احرام گنڈ چھ گسن منا کوت چھ گسن چھ گسن تو اور اس نش منا فرض کی مگر گھو سن فرض عرفات گھن کت یہ حج اہم ترین رکن ام کھوت بوڑ چھ کہین سوال کیا ام کھوت بوڑ چھ ام موجود کی اگر احرامس مز ہیوت بند گھس کیا پنن پلون مز کورن سوری حج توتہ یس حج توتہ یس ہاں جرمان چھوس قربان کر احرام کیا گوڑ لوگ مگر اگر عرفات گو نہیں کیا پتہ اگر تھی بہت کر پنچہ وونٹ قربان کچھ حق کیس نک عرفات ضروری گھن کمہ دہ نو ذی الحجہ کم دہ کس پہ گھس داخل گھن یم سات گھس تمہ سات تم سات گھس بروٹ صبح نماز پڑھنا مناس پتہ نیون آج نیون کال آج نیون مگر کال نیو مگر ون گو نا حج شروع شروع گھن یل تی ظہر گھس شروع کیا گھس بس اتھ ون وقوف عرفات وقوف گو تک قیام کرن ٹھہرن یہ روزان شام بانگہ تان کتان یتس وقتس منہ امس حجس کن سات اکس پہرس توت یون مگر اس کت گھو تی بہت ہاں اگر کھانا بل فرض شام تام ووت نا کہین کیا بل فرض ہفتنس ووت صبح بانگہ بروٹ بروٹ اگر سہ عرفات میں صرف دراوی یوت کیا نا گاڑی مز ووت بون بلکہ گاڑی کورن گر احرامس مز درو ام امس تہ آو حج امس تہ آو یہ کوتا اہم یہ وجہ سے یم بیمار آن حج خدا کرن سارے حفاظت رش اگر تمو مز کس خدا دین نجات سہ ہسپتال مز ایڈمٹ کیا ایڈمٹ آلکوز آس لگت ہوش استنس یا سہ ایمبولینس من ان ضروری عرفات کت چن کتس کالس أڈس گنٹس دہن منٹن تہد جسم گھس کن نت کن طریقہ عرفات کس کن ات خونس مز اوت یل ووت نیوک واپس امس تہ آو حج امس تہ آو حال سہ بے ہوش کیا یوت چھ ضروری کس عرفات فرموک الحج العرفہ حج کیا چھ عرفات کس میدانس مز تمچ تفصیلی تہ ون یہ چھس ون صرف فرض کیا چھ اک فرض گو احرام کیا گو سہ ساری گنڈن نہ احرام روستی نیر نا تی کریکٹ گھن ہے احرام تھو گنڈت کیا پکو مناج گھن تو اگر کھانا شنگت تہ آس کڑن لال وتھ گنڈوس احرام نمبر زہ عرفات گھن کت عرفات چھ ساری گھن امیک معنی گو یہ فرض تہ آز قدرت سارے یاد آسان کس گئی ام پتہ حج پتہ اک طواف پیون کرن یعنی عرفات پتہ تر دہ کھ محلت ترے دہ سہ ہو
دہی میں زلی جاتی کہی میں تھی تھی بہی میں تھی آپ تاب لوسن برون بیونٹ آپ تاب لوسن کس تاچوان توافی زیارت کیا یہ چھو فرض یہ چھو یہ گا چھنے حرج سٹن بل فرض کنزن ہوکر ہمان ترندہان کے لکھی ہیں چور میں دائی پونس میں دائی اوٹ میں دائی دہی میں دائی ریت کرن تیلتی وسیس ناک تیلتی وسیس البتہ جرمان شس کیا چھس سوئی کاٹ کرن معلوم سب جو کہ عرفات اگر دائی بگرز دوئی میں دائی ترئی میں دائی تی آئیں دی نا تو گو کھلاز رہے من ترئی فرض شاہ جس مسکرس نمبر رکھ احرام گنڈن یاد رجا نمبر جو عرفات کس مادان اسمز واتن توڑ سوال شام تائن بیہن چھو واجب فرض چھنے اگر حضریو ترون پیشن پتو ستن واتمتو یو تو آو حاج پتہ ایتی کرتن کیا یا مگر ایسو کارو نا کارو نا کس فرض گئی ترئیم گو توافی زیارت توافی ایشیون کارن یہ لئے گوڑ نک دو ایمیس کن پھر لگاون چھنا کھلا آشی تائم گروان تیکو کری کھلا دہیم زلی جا کہیم زلی جا بہیم زلی جا ایمان ترین دہن ترین دہن ترین رچن مزوی ایسی کونتی ساتھ انسان مکہ شریف یون اور تیت کر چھ کیا توافی زیارت تمہیں روجہ یاد حج از مسکرز فرض چھے کیا کیا احرام گنڈو نمبر جو عرفات کا سو نمبر جو توافی زیارت بس اگر کنش انسان ہم ترے قائم کہہ رہی کیا کہیں بل فرض خدا رشن نگو منہ نگو مزدلفہ نہ لگائیں کنی فلکی ہی کرن ہم ترے قائم کہہ رہی ہیں حاج آس حاج مگر لونگ کیا اڑ لک وہیں کت گٹ گیس مکمل واجبات تم چی شے کس اہم واجبات چی شے کس چی تو فرض شترے واجبات چی شے فرض شترے واجبات چی شے یہ روز نہ یاد یہ روز یاد کیا کیا واجبات چی تم چی انسان کرن سہری صحیح ہوئی تفصیل تاتمان سیون ترتیب سان اگر گستن ترتیب سان گوڑنیش ترتیب شتات یون مزدلفہ کیا یہ چھو منہاست عرفاتس درمیان منہاست عرفاتس سوال واجب چھا ایتی شام پڑھن خبتن پڑھن کیا کرن ایچو صبح بانگی پت نماز پڑھن تجن پت قیام کرن پہرس کھنڈس کیا کرن یہ ایچو واجب راتس اگر کہیں بیئی سکو سندت کیا گو مگر اس نے بھی ضرور آنسا یہ میں ٹائمیں گا چکا سن سے حضر یہ میں ٹائمیں گا چکا سن مزدلفہ سکوش ٹائم چھو سوچھو سبوج بانگ کیا سبوج بانگ پت آفتاب خسن برونٹ برونٹ آفتاب خسن یہ چھو آکھ واجب کیا چھو یہ چھو سواری انجام دیوانا دن نا وہ اگر کنس پتا آتی آس نہیں کیا مگر مزدلفہ آو سو تنمیش تفصیل ہی یہ وہ آکھ پتیم ساتھ مزدلفہ آو سو وہاں چھو میس کرن کنی لگاونی شیطانس کیا چھو لگاونی وہ اتنا مزدل پت بون شیطان اس کنی لگن گوڑنگ دو لگن ایکیس دویمی دوی ترشوینی تیمی ترشوینی کھلا آشتان رمی کیا دویم واجب چاہ جسمان رمی کیا تمیش تفصیل دیئی بسونا صرف اشارہ جوت گو آخ واجب چاہ مزدل فسمز فجر نماز پڑھیں پت پہر اسکنڈ ستا قیام کرن تیم پت دی قدم دویم واجب کیا شو کنی پھر لگاؤن شیطان اس ترشوینی دو ہنی بنیو واجب بیا آخ واجب کیا شو قربان کرن کیا کرن سوچو سہری کرن شاہ کرن کن بیاک وجب تیم پر تیتھے کٹ ماسک آسن زیوٹ آسن تو ماسک رپن یہ گو حلق کیا گو وہاں کیا گو نمبر اک مزدلفہ نمبر اک نمبر جو رمی نمبر جو نمبر تر قربونی نمبر تر نمبر چور حلق نمبر چور نمبر پانچ صفا مرواز صحیح کرن کیا کرن صفا مرواز اگر حج اسمنز تو تھکیو دلیو بکرہ توافی زیارتی ہو تک واپس کھسا کود منا چھوچنا کھسن واپس حج صحیح کرو دائی تری دوش پات کیا کرو تھکا ورسن آسان واریان بیوڑ چاسن کچھ چاسن تلگوگلی کچھ چاسن اجازت چھو کیا چھ سکر کرو پات بہیمی پات تروہیمی چودہیمی پندہیمی کن تی دو ہے کو کریت صحیح کیا صحیح کس گئی مگئی پانچ مزدلفہ گو آخ رمی گئی قربانی حلق صحیح پانچ گئی ایم پوچھو یہ لئے انسان اس مکہ شریف نیرون اس مکہ شریف پیٹ چاہے مدینہ طائبہ گئستن چاہے گریتن
آخرش پر چک تواف کرن تواف الودا کیا تواف یہ تواف الودا یہ واجب کیاش نم سمجھے شکت اگر کنش حج پت کان نفل تواف آش کرمت پت کرن تواف الودا کی سجاو مجھلا سجاو میں تو اسے ترتیب یاد حج اسمان ترا فرض حج اسمان احرام عرفہ تواف زیارت حج اسمان شواجب کس مزدلفہ رمی قربانی حلق سعی تواف الودا اوتا اوتا ہیں ام پتر یہ لیز گری نیرو کیا نیرو اس بنو شرعی مسافر کیا بنو مسافر بنو سفرز مند روئی یوس انسان پانی گری نیرے گسونا سے ست ست کلومیٹر پلس ست ست کلومیٹر مطلب آخر کس کو یہ پر شہر پتا واپس شرعی مسافر شنیے بیار شخص گو یہ پیٹ سوپور کود گو یہ سمیہ ہاتھ کلومیٹر کود امیت منی گو ست ستت برونٹ ست ستت شریع اعتبار بنیو یہ مسافر کیا بنیو یہ مسافر چاہ سن قصر کرن کیا یہ مسجد بڑھ یاد تھو یہ لگ ضرور نا جائے جائے بکار قصر یہ قصر کہت گئے شروع یہ لیے پانی بشتی من نبر نیو کیا مسجد پینزری گو داو پینزری یہ کود شپین کود یہ کہلی قصر ہمیش نہیں کہیں کہاں کہیں شپین پت کہلی قصر یہ لیمیس ارادہ بدراست اپوری شمنی اورن پینزرگ دراؤ گو آڑ ہم کت قصر چس کرنی کیا چس کرنی شرمال ووت قصر چس آتھ میں ست ست کلومیٹر بوشنیش کہ یہ مشنا پتہ ہی میں جو سن واریا ساس بری کلومیٹر تو یہ لیے پانی بشتی ہیں جو مکان ترائے پات کن عیدگاہ ترون پات کن قبرستان وابرستان ترون پات کن تو دراؤ بروٹ کن ایمان شریع مسافر کیا امیس کیا حکم چھو امیس چھو حکم چاہ سے کہ جی قصر کیا کہ جی قصر مانے گو کان چیز کم کرن کیا کرن تاوہ یہ مستش نہ ہونا قصر یوت ماس ہو سے اب جتن کریب والن بون پہن قصر مانے گو پیشنس چیز چورا رکز بجائے پنیز رکز فرض دگر اس چورا رکز بجائے زرکز خفتن اس چورا رکز بجائے زرکز شام ترشوے رکز شام تاچن قصد تاچن کرو ڈوڑ کے کرو تھا ویتر تاچن ترہ پڑھنی براہ ہوتا چاہ پانے پیج گل رسول اللہ سمجھ ترہ تھا امیتیس کا چھ اختیار ویتر ترشوے کیا تاچن کرو قصد کرت کی گو ویتر تیش ترشوے شام تیش ترشوے باقی نماز گئی زز دروہ یہ سید خدای سوا ویت ائرپورٹ کیا ویت ایت ووت بیوشن اگر سانیوں مز کام برونٹ کن کھ امام تس سانیو مز گو حاجو مز حج حاجو مز سپر زی رکھوز کیا پڑھ تشت پڑھو زی الحمدللہ بل فرض وانزن وستا جی ائرپورٹ کی کستان امام ہے یہ سو اچھی بھیت کیا ش تاج گو پیشن کھڑا تم پر چور اشت اشوے پڑھنی اشت پڑھنی کیا کہ اس کا کرن دویو پر سلام پھیریت کی اشت امام اس تابع امام اس کیا چیز اشت نا تابع سوال چو سنتن کیا کرو کیا سفرس منز آشت گاڑی منز جہاز اس منز پکان آشت تیل چو سندت سوری تراؤن تیل چو سندت روری بس اسا بس فردی زرکوز فردی زرکوز یہ کو تان چو یہ چس کال سے مکہ شریف آتا ہو کوت آتا ہو مکہ یہ لیس مکہ شریف آتا ہو ایشو ایتی پتا ایشو پندہ دو علاو بھی ہون اتیا بھی ہون اس نام کرنے دی پتا پتا سنین مدینہ ریت وہی دوئی پونتو ہی دوئی یہ تیس مکہ شریف آتا برابر مکہ بشتی منزل جدہ سمجھ تھی نہیں جدہ سمجھ تھی کرو کسر ائرپورٹ سمجھ کرو کسر جدہ پر چھو مکہ یہ وانتا چھ کرو ویٹ ویٹ کسر اچھا مکہ شریف کس شہر سمجھ وائد ایمان مقیم کیا یہ گو مقیم وان چاہے کنیزور پیٹتا امام اس پر پیٹتا امیش نماز پڑھیں ساری وان جن دیکھ کہاں ہے اشتر مکہ شریف اس منز روزن تروانی دوہن کچن چودانی دوہن دپوس ٹھیک شو کنیزون اگر نماز پڑھے تو تیل کرجی قصر البتہ سنت تی پڑھ جی نفل تی پڑھ جی تہجد تی پڑھ جی سوری اگر تیت کس امام اس پڑھ کیم پڑھے تیل چھے پڑھیں سوری تیل چھے پڑھیں چلو ٹھیک شو اسیس مکہ شریف اس مز منا بزدک پر کیا شکرن سوی وین تفصیل سان وینزن یک ہوئی جت پر ڈیریکٹ مدینہ کو جنیخ وچ پر پڑھتی مو قصر وچ مدینہ طیبہ ایشو تائی تچبین تیمان اٹھن دوہن یا نون دوہن کچن ایشتا وہ دہ دہ کس دہ
واتم پنس ہوٹلس میں تھو کی سامان وامان وغیرہ ہو جائے سرانا وانا کرک اوئے مسجد نبویس میں تچن حجش کا عمل کرن کی کیا تچ پنی احکامات الگ پنی احکامات تچ وقت اس قدر کرن گڈنے تھی کوشش کرن سجدہ نماز پڑھو جماعت سے کا سجدہ نماز پڑھو تمس کیا ملے زو سرٹیفکیٹ کچھ تچن ودو پٹ پروانا پروان ملنے زو تت کیا لکھت اکس آس لکھت کہ یہ شخص گشن منافق زان یہ شخص گشن منافق الحمدللہ منافق میں نے خدا سن بے ایمان گسن کیا گسن ظاہر آس آخت بوجن آس دت کمس سرٹیفکیٹ کیا ام پہ ژتجی نماز جماعت ست کچھ نمبر زو یہ گھن جہنمس کہین یہ گھن جہنمس دوزخ کے آگ سے آزادی کا پروانہ سوال تچن کہین کرن تے کیا کرے تچ کوشش کرن ختم قران کرنس کمیش ختم قران کرنس درود پاک کی کثرت تہجد پڑھو اشراق پڑھو چاش پڑھو عوامین پڑھو بشتا تو ز نماز پڑھنے کچ اے کی سنا صلاۃ التسبیح صلاۃ سجدے پاتھ ہوئی یتنس پیون پر سبحان اللہ والحمد لله ولا اله الا الله والله اکبر موقع اگر یہ تو نم ہیکن تو تم سے ہشنائی تم تاچ اک اصول تھون ذہنس من سہل تو آسان سو کیا گو یل انسان قرات کرے نا قرات چور رکس تم آسان سبحانک اللہم پت آسان پڑھن تت پندہ لٹہ تریم کلمہ کس لٹہ اخ طریق چھ سہل پت پڑھن اعوذ باللہ بسم اللہ علم شریف زمی سور قرات تم پت پڑھن بی دہ لٹہ ترم کلمہ پندہ تو دہ کس گئی گو کھڑا کھڑا پڑھن پنچی لٹہ مگر کیا پڑھن الحمد شریف بروٹ پڑھن پندہ اور کل واللہ پت پڑھن دہ یا یو سور پڑ سور پنچ تم پہ رکوس من دہ سمی اللہ علیہ حمیدس من دہ گڈنک سجدس من دہ سجد پہ وت بیوٹ ات من دہ دم سجد کر دہ یم سمے پانچ ست کیا سمے اتھ اتیاتس من پڑھن کہین بہرحال یہ پڑھن مدینہ تحبس من کت من حفاظ تک اکس عمل پنچان ساسن ہند ثواب کتن امی معنی گو چے پڑھت نی اکی نماز کین چے پجت پنچا ساس نماز کس پجت اگر مکہ شریف من پڑھن تیل چی لاشک ثواب کمیک گو چے پڑھ لاش اسا یہ تک لاش پڑھ تھی یہ اچھا صلاۃ تسبیح کیا بیشتے بیاک نماز پڑھیں مکہ سمجھ دیکھو پڑھت اور اگر مناس میں چھو بیتی تک تیک پڑھت تچھو نا صلاۃ الحاجات کیا سو دیمو تو اس پرچس میں بنائیمیت یم چیتی یم دیمو لاشتس اگر کنس میل تین کیا تو اسن تیوت مشکل آت کیا شکرن صلاۃ الحاجات اس چور رکس نماز پڑھن اس کٹھے سنت پڑھن کیا پڑھن چھنا پڑھن سنت آت چھ پڑھن چوشوینی رکس ان آلم دو تو کل والا کیا بیفن کرن کی آلم دو تو یاد رو جا اللہ اکبر کرن گڈنک رکس من آلم دو تو کل والا دوی من آلم دو تو تری من آلم دو کل والا سوری من آلم دو کل والا البتہ آت چھ کل والا پیون ہرراون گڈنچ رکس من دہی لٹ گڈنچ رکس من دوم من وہ لٹ تریم من ترہ لٹ ژورم من ژتجی لٹ پت پھرن سلام پت پھرن مکلے نماز پتہ یہ کل واللہ پڑھن پنچا لٹ کس لٹ پتہ پڑھن کان تہ درود شریف ستت اس خوش گھس سہ لاسٹس پڑھن لا حول ولا قوت الا باللہ العلی العظیم تم پتہ کیا کرن تم پتہ ات تلن تھود چھس پروردگارس منگن یہ منگن چھس دہ حاجت تیکوس منگت ہات حاجت تیکوس منگت اخ حاجت تیکوس منگت یہ صلاۃ الحاجات یہ حدیث پاکس من کت من القول البدیع تحت من روایت موجود اور واریہ لکو دب اس گو مشکل حال اس درو حاجت کے حضرت فرمو رضی اللہ صلی اللہ علیہ وسلم اس لیے یہ پرچن وہ سیت یہ تو وہ ذہنس من اتے تھو پنی جائے پرچس پہ لکھت یہ لکھن چھ اور اگر نہ کہ یہ ریکارڈ گسن ونکس کیا گسن تُہ ہیٚکِو یِمن دۄہن واریاہ بوٗزِتھ تھج تربیت چھُنا واریاہ علماء کرام اوس کٔرمٕتۍ مےٚ تہِ چھِ واریاہ کٔرمٕتۍ أڑۍ چھِ زٕ ساس ٲٹھٕکۍ أڑۍ چھِ زٕ ساس اردٕہٕکۍ أڑۍ چھِ زٕ ساس پرسُک تہِ چھُ یہِ چھُنہٕ ضروٗری کہِ پرٛٮ۪تھ ؤری وَنو أسۍ اَکٕے کَتھ ہاں مسٲیِل روزن تِمے مسٲیِل روزن مگر سمجاونُک انداز یا نٔے چیٖز تہِ ہیٚکن یِتھ أڑۍ چیٖز یِن ذہنس منٛز ییٚلہِ واریاہن ؤرین ہُنٛد پَرُن بوزان ٲسۍ اَتہِ چھُ انسانس تران سورُے فِکرِ تہٕ صلاۃ الحاجات پَرو تَتہِ اِنشاء اللہ
اس لیے تتہ پڑھنے سوال تتہ اگر خدا رسول جماعت چھٹے کتہ مدینس مس کتھ مس مثلاً یہ گیو نماز وضو پھٹس ہیچنا پٹت ثواب مل تمس برابر مگر امس پھٹ وضو ونکہ کر یہ گو وضو بنانے تیس کالس تمس سلام پھرمس امس پیشن پڑھن کیا چونکہ شرعی اعتبار سے مسافر یہ پٹ زیر رکھ کچھ سنت پٹ برابر سنت پڑھ دگرس زیر رکھ اور اگر امامس پت کن پڑھ تیل پڑھو سوری چونکہ تت فضیل تھی تک کت امامس پت کن نماز پڑھنس کرو اسی ان شاء اللہ دیتے موبائل مسئلہ تہ آو موبائل مسئلہ تہ آو یل یت نیرو اس گری چھنا تم ہے نماز پڑھ دو کیا چھنا تم نماز زرا کس نہ سو فرض کیا نہ سو واجب نہ سو شاکن سو چھ مسنون سنت امی مانے گو اگر کس ہچ نہ پڑھ کیا پرواہ چھس نہ کہین ہاں بہتر چھ پڑھو کت پڑھو گھر تہ ہو پڑھ اگر مسجد برونٹ کن آس تت تہ ہو پڑھ سوال مسجد من کیا پڑھو امی موجوب کہ حضرت رسول اللہ صلی اللہ علیہ وسلم دولت خان تو مسجد شریف اکوٹے تم ایس پڑھن مسجد پاکس مز کت مز سوال یہ صلات و سفر تھو کت ناو نا ویل سفر کرو شروع سفر کرو یہ صرف حج سی یوت حجس عمرس دپان نہ حض یہ پریت کن سفرس جوم گس تو تیل تھی سنت دلی گس تو تیل تھی سنت بمبئی گس تو تیل تھی عمراز گا تیل سنت ہے تیل کیا لکھ پڑھن نتا سن فرض نماز پڑھن سہ کیا پڑھ سر اد سفر ضرورت مگر چونکہ یہ عبادت سفر کیا اچھنا یہ عبادت سفر ات مز ترو نس چیز تہ کی یوت چل تیوت کیا کرو وصول کرنے کوشش کرو وچو اوتر اس ماہ رمضان دروا کن ون چھ درا ماہ رمضان آزن ساڑن سہ کت گو پید یہ کیا حاجو پورس حج کور کیا چھا تم زن دپین گھو حجس گھما کھان خدا سن بند سہ گو الگ مگر سہ گو ساس مز اخا مگر سوال تم کور حج ون چھ تمس فرض تہ اگر سہ کر تنہ سہ مان نفل کیا مان ون اگر خدا رسن تمس کوتا یہ گمس کیا گمس کت مز حجس عمرس مز سہ کر برابر زہین یت مز آو اخ پوائنٹ کہ گناہ گھس نہ گھن کہین یل بہ حاج صاحب وچن یہ نا یہ ری اللہ تعالیٰ وغیرہ مسن ہے حاج صاحب دون کیا مس کشیر ہند گناہ گھن یہ معاف گھن نا اہم کشیر مزے گناہ کر تور گھو گھن معاف کن ان شاء اللہ بالکل ہے گھن حدیث پاکس من من حج للہ یم حج کور صرف خدا سن رضا خاطر کم خاطر فلم یرفس ولم یفسق گناہ کور نہ کہین فسق فجور کور نہ کہین کان حکم تروون نہ ساری کرین برابر راجا کا یوم ولدت امه سوی واپس یہ کیا یہ سوی تتھوی یت ماج زامت اس یت ماج زن زاو سن ماج نو کیا زاو حدیث پاکس من یل حج واپس آو حج مکلون کر امس ملک دون کریک کیا مگر اس سے بوزن ہا حج صاحب کیا پرانین گنان گو سوری معاف سکوری اپو خداین نو زندگی گزار کیا گزار نو زندگی گزار ون یعنی ازک پہ روز ون مرن کس دمس تان محتاط کیا ہم گناہ ولی پروردگار تین ون کر دین شوبس تین تمہیں پتہ کہین حج برون تھی شوبھ نہیں کہین مگر بالفرض جوانی مس کوتا ہی گھن ون تورا سہ دیدار کرت ون گھس تو نمو چشمہ وچ خانہ کعب ون شوبھ نہیں مو چشمہ غلط وچن موبائل کر غلط استعمال بہرحال یل صبح تم سن نیرو یہ زر قس سنت کیا عام طور سے نیران سلے حج نا صبح کی بانگی برونٹھی صبح کی بانگی برونٹھی دراو سہ تہجد وقت زرکس پڑھو زرکس اگر صبح بانگ گمت کیا ون پڑھنے تم زرکس سیود کتھا نش تم فرض نش تم واجب تیل کیا کرو تیل تم پڑھنے ضرورت کی بلکہ سنت زرکس پڑھو تک مز آئے تمہ نیت پانے ٹو ان ون گوس فرض نماز پڑھن تو سہ آئی تھی مز گیا خلاص درا سفر سے پہلے پہ نماز صبح زو سنت موقع دہ الگ چھ پڑھنے ضرورت کی ون اگر آفتاب کھسو تو درو یت پہ کر آفتاب کھوت امہ پہ درو اشراک وقت تمہ سات سنت پڑھن تم زرا کر اور اگر ہچن نہ پڑھ کی پرواہ کہین مفتی صاحب کت گو مفتی اشرف صاحب تمہیں پتہ چلو ٹھیک ٹھیک تو احرام احرام کتھ کن ٹھیک پہ کر سوئی لون چھو تم سے
حرام سان جي تمشي ان شاء الله وين هاي احرام گنن پت طواف وغيرہ ان شاء الله مفتي صاحب مولوي صاحب کرے مجاہد